قرآن تہِ چھُ اشارٕ کران، "ومن یطع الرسول فقد اطاع اللہ۔" اے لوٗکو، خدایس تہٕ میٲنۍ، خداے سٕنٛز اطاعت تہٕ میٲنِس محبوب سٕنٛز اطاعت نہ چھو نہٕ الگ الگ۔ "ومن یطع الرسول"، ییٚمۍ میون نبی مون، "فقد اطاع اللہ"، تٔمی مون خدا۔ اتھ منٛز چھُنہٕ الگ الگ أسۍ کینٛہہ۔ ییٚمۍ میٲنِس محبوبس سۭتۍ محبت کوٚر، بس سُے گوٚو محبت خدا۔ ییٚمۍ میٲنِس محبوبس سۭتۍ عداوت تھٲو، بس سۄے گٔے عداوت خدایس سۭتۍ تھاوٕنۍ۔ ییٚمۍ میٲنۍ السلام علیکم۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرِو سبسکرائب، بیل آیکنس پٮ۪ٹھ پریس، سۭتۍ سۭتۍ کٔرِو اَسہِ فیس بُکس تہٕ انسٹاگرامس پٮ۪ٹھ فالو۔ باقٕے شُکریہ۔ السلام علیکم۔ ییٚمہِ ساتن یُس یہِ واقعہ معراج چھُ، وۄنۍ چھُ معجزٕ معراج، ٹھیٖک چھا؟ یُس یہِ واقعہ معراج چھُ، یہِ چھُ ترٛٮ۪ن سفرن پٮ۪ٹھ مشتمل، ترٛٮ۪ن حصن پٮ۪ٹھ مشتمل۔ کٔژن پٮ۪ٹھ؟ ترٛٮ۪ن حصن پٮ۪ٹھ مشتمل۔ نمبر 1، حطیم پٮ۪ٹھ مسجد اقصیٰ تام۔ حطیم چھُ سۄ جاے یۄس کعبس سۭتۍ سۄ جاے چھِ، حٲج صٲبن آسہِ معلوم۔ کعبس سۭتۍ چھِ گولٲیی منٛز سۄ جاے اکھ، تھوڑا ہایٹہِ پٮ۪ٹھ۔ تتھ چھنہٕ دیوار بندی کینٛہہ، تتھ چھنہٕ دیوار بندی، مگر سۄ گولس منٛز سۄ جاے اکھ، تتھ چھِ ونان حطیم۔ یۄس ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛز تعمیٖر چھِ، تتھ منٛز اوس حطیم تہِ کتھ منٛز؟ کعبسٕے منٛز۔ یۄس نا ابراہیم علیہ السلام سٕنٛز تعمیٖر چھِ، چوٗنٛکہِ تَمہِ پتہٕ گٔے واریاہ تعمیٖر، مگر رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تمنا کران کہِ اگر نہٕ مےٚ دورِ جہالت، اگر نہٕ ییٚمیُک خوف اَسہِ آسہِ ہا، خبر یِم لُکھ ما ونن أمۍ نبی صٲبن اوٚن دیٖن بدل، مطلب تِہنٛدِ مُطابق، تِم ٲسۍ نا بدل دیٖنٕکۍ، تِم ٲسۍ دپان نبی صٲب آو بدل دیٖن ہٮ۪تھ، أمۍ ترٛوو پننٮ۪ن مالٮ۪ن تہٕ بٕڈببن ہُنٛد دیٖن۔ کم ٲسۍ ونان؟ مشرکین مکہ۔ اگر نہٕ امہِ کتھِ ہُنٛد خوف آسہِ ہا، یِم ما دپن اکھ اوٚنُن دیٖن تہِ بدل، بیٚیہِ بدلووُن کعبہٕ تہِ۔ دٔپِو تیٚلہِ کیٛازِ آو یہِ نٮ۪بر کڑنہٕ؟ بوٗزِو کیٛاہ مسلہٕ چھُ۔ یہِ اوس برابر ابراہیم علیہ السلام سُنٛد یۄس تعمیٖر ٲس، تتھ منٛز اوس حطیم تہِ باضٲبطہٕ کعبس اندر۔ چار دیوٲری ٲس نیٚبٕرۍ نیٚبٕرۍ، یہِ گولٲیی تہِ ٲس کتھ منٛز؟ کعبسٕے منٛز۔ ییٚمہِ ساتہٕ قریشو کٔر تعمیٖر، تۄہہِ آسہِ بوٗزمُت سُہ واقعہ، شاید مےٚ تہِ چھُ واریاہ پھِرِ ووٚنمُت، ییٚمہِ ساتہٕ قریشن تعمیٖر کٔر، یعنی ییٚمہِ ساتہٕ نا سُہ یِمو پہاڑیو پٮ۪ٹھ یہِ آب واب وسان اوس، یہِ روٗد ووٗد وسان اوس، یہِ اوس آسان کعبس منٛز۔ اَمہِ سۭتۍ ٲسۍ کعبٕکۍ دیوار گٔمٕتۍ تھوڑا بہت، مطلب یِم ٲسۍ کمزور گٔمٕتۍ۔ یہِ آب اوس نا وسان، اَتھ اوس یہِ برابر اندر اژان یہِ آب، یِم ٲسۍ کمزور گٔمٕتۍ۔ تَمہِ پتہٕ کوٚر اَکہِ دۄہ قریشو اِرادٕ، دوٚپُکھ، أسۍ ہسا کراوو یہِ کعبہ شریٖف، کرو شہیٖد تہٕ اَمہِ پتہٕ بناوو تعمیٖر نو کرو۔ اتھ منٛز تھوٚو یِمو شرط، یُس تہِ امہِ خٲطرٕ فنڈ یی جمع کرنہٕ، یہِ گژھِ حلال پونٛسہٕ آسُن۔ یہِ گژھِ نہٕ حرامٕچ رۄپے آسٕنۍ، یہِ گژھِ حلال پونٛسہٕ آسُن۔ ظٲہِر سی بات ہے، ییٚلہِ حلال آسہِ لاگو سوٚمبراوُن، سُہ سمہِ نہٕ زیادٕ رقم، سُہ سمہِ کمٕے، سمہِ نا؟ امہِ ساتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم جوٲنی ہٕنٛدِس حالتس اندر۔ 35 ؤری چھِ امہِ ساتہٕ عمرِ مبارک جناب محمد رسول اللہ۔ امہِ ساتہٕ چھُنہٕ وُنہِ اعلان نبوت گوٚمُت کینٛہہ۔ امہِ ساتہٕ ییٚلہِ یہِ رقم کمٕے گوٚو جمع، لہذا یِمو ترٛوو پتہٕ یہِ حطیم یَلہٕ، دوٚپُکھ، یوٗتاہ رقم چھُنہٕ اَسہِ۔ یِمن اوس کمٕے رقم، یِمو گوٚنڈ پتہٕ توے یہِ حطیم ترٛووُکھ یَلَے۔ مگر تمنا ٲسۍ کران رسول اللہ صلی اللہ علیہ وسلم، خواہش ٲسۍ کران رسول اللہ صلی اللہ علیہ وسلم، اور تمنا ٲسۍ کران کہِ أسۍ انہون یہِ حطیم کتھ منٛز؟ کعبس منٛز۔ مگر یِم کٲفِر، یِم مشرکین مکہ گٔژھۍ نہٕ وَنٕنۍ، أمۍ اوٚن دیٖن تہِ بدلٕے، یعنی یُس نہ تِمن ویان اوس نہٕ کِہیٖنۍ یہِ دیٖن اسلام، یِم ٲسۍ نہ وۄنۍ خلاف تِمن شوٹھن یہِ دیٖن۔ اور تِم گٔژھۍ نہٕ یہِ وَنٕنۍ کہِ أمۍ بدلوو وۄنۍ کعبہٕ تہِ۔ بس اَمے موٗجوٗبن تھووُکھ پتہٕ کعبہٕ، یہِ حطیم اوس آلریڈی نٮ۪برٕے، پتہٕ ہیوٚکُکھ نہٕ حطیم اندر یُتھ کعبس منٛز أنِتھ کِہیٖنۍ تہِ۔ چوٗنٛکہِ اتھ چھِ واریاہ تفصیٖل تہٕ وٕنکیٚن ہٮ۪کہٕ نہٕ بہٕ سۄ کٔرِتھ کِہیٖنۍ، تِکیٛازِ موضوع چھُ وٕنکیٚنس بدل مےٚ۔ تہٕ بہرحال، امہِ حطیم پٮ۪ٹھ چھُ سفر گژھان، گۄڈٕنیُک مرحلہٕ گژھان شروع۔ امہِ حطیم پٮ۪ٹھ چھُ گۄڈٕنیُک مرحلہٕ گژھان شروع، تاکہِ یہِ مرحلہٕ چھُ برابر روزان کوٚتس تامتھ؟ مسجد اقصیٰ تام۔ یہِ چھُ اکھ مرحلہٕ۔ دوٚیِم مرحلہٕ، یُس اتہِ مسجد اقصیٰ پٮ۪ٹھ چھُ گژھان شروع، برابر سدرۃ المنتہاہس تام۔ یہِ گوٚو دوٚیِم مرحلہٕ۔ ترٛیٚیِم مرحلہٕ، یُس اتہِ پٮ۪ٹھ برونٛہہ کُن گژھان چھُ، یُس محبتُک، حقیٖقتُک سفر اوس، یتھ منٛز پتہٕ اللہ تعالیٰ چھُ سورہ نجمس اندر کران بیان، ثم دنا فتدلى فكان قاب قوسين أو أدنى۔ تمہِ پتن گوٚو سُہ قریب، چونکہ اتھ کرو پننِس وقتس پٮ۪ٹھ وضاحت پتہٕ۔ قریب چھُ دۄیہِ لٹہِ چھُ قرب گژھان، دۄیہِ لٹہِ چھِ گژھان نزدیٖکی۔ اگر أسۍ مراد نِمو اتھ منٛز، اللہ تعالیٰ ہٕے چھُ دۄیہِ لٹہِ گژھان قریب۔ اکھ شرح چھُس یہِ کہِ اللہ تعالیٰ چھُ دۄیہِ لٹہِ گژھان پننِس نبیَس کُن قریب۔ بیٛاکھ شرح چھُس یہِ کہِ نبی چھُ دۄیہِ لٹہِ گژھان رۄبَس کُن قریب۔ مگر ایتھنٹک شرح، مستند ترین شرح، کہِ اَکہِ لٹہِ چھُ اللہ تعالیٰ پننِس محبوبس کُن یِوان نزدیٖک، اور اَمہِ پتہٕ چھُ، گۄڈٕ چھُ رسول اللہ صلی اللہ علیہ وسلم یِوان محبوب پننِس خۄداے سٕنٛدِ خٲطرٕ، دپان چھُس، اے میانہِ محبوب، اَمہِ ثم دنا فتدلہ معنی، اے میانہِ محبوب، مکہ، اَمہِ حطیٖم پٮ۪ٹھ بیت المقدسس تام آوُکھ میانہِ خٲطرٕ ژٕ، اَمہِ مسجد اقصیٰ پٮ۪ٹھ سدرۃ المنتہاہس پٮ۪ٹھ آوُکھ میانہِ خٲطرٕ ژٕ، اَمہِ سدرۃ المنتہا پٮ۪ٹھ برونٛہہ کُن آوُکھ ژٕ، یوٚت میانہِ خٲطرٕ ژٕ، مگر اے محمد، قف یا محمد، قف یا محمد، رک جا میرے محبوب، وۄنۍ کر ٹھہراو میانہِ محبوب، چانہِ خٲطرٕ چھُ چون خۄدا ژےٚ نزدیٖک وۄنۍ یِوان۔ بہرحال، یہِ کرو پننِس وقتس پٮ۪ٹھ اَمِچ وضاحت پتہٕ حدیثی حوالت۔ بہرحال، یہِ اوس قرب، یُس قرب یوٗتاہ نزدیٖک گوٚو، ثم دنا فتدلى فكان قاب قوسين أو أدنى، یعنی ییٖژاہ فرق، ییٖژاہ یِمن بُمن درمیان فرق چھِ۔ اگر دوٗرِ وٕچھن، تیٚلہِ چھُ باسان یِمن دۄن درمیان فرق، اگر نزدیٖک یِن، تیٚلہِ چھَنہٕ یِمن دۄن بُمن تہِ فرق، تِکیٛازِ تِم تہِ چھِ کینٛہہ جٔژ وال، یِم یِمن بُمن رلاوان، مگر سۄ فرق چھِ تِہنٛدِ خٲطرٕ مِٹان، یِم نزدیٖک یِن، یِم پردٕ سٲری تھوٚد تُلن، یِم تمام پردٕ تھوٚد تُلن، تِہنٛدِ خٲطرٕ چھَنہٕ فرق کِہیٖنۍ۔ تِہنٛدِ خٲطرٕ چھِ فرق اَکٲے، خۄدا چھُ معبوٗد، مگر نبی چھُ عابد۔ بس یِژٕے یٲژ چھِ فرق۔ یعنی ذاتٕچ فرق چھِ خۄدایَس تہٕ رسوٗلِ خۄدایَس۔ ذاتس منٛز چھُ خۄدا تہٕ نبی الگ۔ باقٕے یِم تہِ مقامات چھِ، چاہے اطاعت کا مقام ہو، چاہے محبت کا مقام ہو، چاہے رضاعت کا، یعنی رٲضۍ کرنُک مقام ٲسۍتن، یعنی یِم تہِ مقام، تِمن مقامن منٛز چھُ خۄدا تہٕ رسوٗل کُنُے۔ یتھ زن قرآن تہِ چھُ اشارٕ کران، ومن یطع الرسول فقد اطاع اللہ۔ اے لوٗکو، خۄدایس تہٕ میٲنۍ، خۄداے سٕنٛز اطاعت تہٕ میٲنِس محبوب سٕنٛز اطاعت نہ چھو نہٕ الگ الگ۔ ومن یطع الرسول، ییٚمۍ میون نبی مون، فقد اطاع اللہ، تٔمی مون خۄدا۔ اتھ منٛز چھُنہٕ الگ الگ أسۍ کینٛہہ۔ ییٚمۍ میٲنِس محبوبس سۭتۍ محبت کوٚر، بس سُے گوٚو محبت خۄدا۔ ییٚمۍ میٲنِس محبوبس سۭتۍ عداوت تھٲو، بس سۄے گٔے عداوت خۄدایس سۭتۍ تھاوٕنۍ۔ ییٚمۍ میٲنِس محبوبس ایذا واتنوو، تٔمی واتنوو ایذا خۄدایس۔ ورنہ خۄدایس ہیٚکہِ نہٕ ایذا واتنٲیِتھ۔ کٲنٛسہِ چھُنہٕ سُہ طاقتٕے یُس خۄدایس ایذا واتنایہِ۔ مگر ان الذین یؤذون اللہ ورسولہ، یُس رۄبن فرموو قرآنس اندر، یِم ایذا واتناوان خۄدایس تہٕ بیٚیہِ خۄداے سٕنٛدِس رسوٗلس، تمیُک معنی گوٚو یہِ کہِ خۄدایس، میانہِ محبوب، مےٚ نہ حظ ہیٚکی کٕہٕنۍ ایذا واتنٲیِتھ۔ اگر کانٛہہ تھدِ کھۄتہٕ تھوٚد سپر پاور ٲسۍتن دُنیاہس اندر، مےٚ ہیٚکی نہٕ ایذا واتنٲیِتھ۔ مگر یُس ژےٚ ایذا واتنایی، کتھِ رٔنٛگۍ، لیکھنہٕ رٔنٛگۍ، چاہے ییٚمہِ رٔنٛگۍ تمہِ رٔنٛگۍ ژےٚ ایذا واتنایی، تٔمۍ حظ واتنوو ایذا میانہِ ذاتس۔ تِکیٛازِ ژٕ نہ حظ چھُکھ نہٕ مےٚ نِش جُدا۔ یہِ چھُ رۄب سُنٛد فرمان۔ بہرحال،